الذين آمنوا كتب عليكم الصيام كما كتب على الذين من قبلكم لعلكم تتقون۔ اے با ایمانو، اللہ تعالیٰ ہن کرِ تۄہہِ روزٕ فرض، یِتھ پٲٹھۍ تۄہہِ برونٛٹھ اُمتن تہِ آسہٕ، مگر امیُک مقصد تہٕ مُدعا پرٛٮ۪تھ وِزِ اکوے، لعلكم تتقون، تاکہِ تۄہہِ سپدِو پرہیزگٲری حٲصِل۔ یتھ ماہِ رمضانس اندر چھِ واریاہ تاریخی لحاظہٕ بڑٕ اہم ایام، اہم ایام۔ سورُے رمضان تہِ، ترٛیٚیِمہِ رمضان حضرت فاطمہ زہرا رضی اللہ تعالیٰ عنہا سُنٛد وصال۔ از دٔہمہِ رمضان حضرت خدیجۃ الکبریٰ رضی اللہ تعالیٰ عنہا سُنٛد وصال، یعنی ییٚمہِ دُنیا منٛز تشریف نیومُت حضرت خدیجۃ الکبریٰ رضی اللہ تعالیٰ عنہا۔ تاریخ اوسمُت ماہِ رمضانُک دٔہِم تاریخ۔ مگر یہِ گُزرے مکۃ المکرمہسٕے اندر۔ امہِ ساتہٕ آسہٕ نہٕ مُسلمانن روزٕ گٔمژٕ فرض کینٛہہ، مگر خدیجۃ الکبریٰ سُنٛد، خدیجہ چھُ أمۍ سُنٛد ناو، الکبریٰ کٲشُر معنی گوٚو بٔڑ دٮ۪د۔ کٲشِر پٲٹھۍ تَریو تۄہہِ فِکرِ، وۄنۍ یہِ گامن گُٹھن اندر، بازرن اندر تہِ بوبہٕ کٔرتھٕے صحیح، بٔڑ بوبہٕ، گامن اندر وٕنہِ تہِ الحمدللہ دپان، یہِ گٔے بٔڑ دٮ۪د۔ مٲنۍتو، خدیجۃ الکبریٰ گوٚو کٲشُر لفظی معنی بٔڑ دٮ۪د۔ عظیٖم خاتوٗن، دُنیاے اسلامٕچ گۄڈٕنِچ مُسلمہ خاتوٗن، دُنیاے اسلامس اندر ییٚمۍ گۄڈٕنیتھ ایمان اوٚن رسالتس حضرت رسول کریم سٕنٛدِس صلی اللہ تعالیٰ علیہ وسلم۔ یہِ چھِ حضرت خدیجۃ الکبریٰ رضی اللہ تعالیٰ عنہا۔ اور ییٚمہِ ساتہٕ یِہُنٛد نکاح سپُد حضرت رسول کریمس سۭتۍ صلی اللہ علیہ وسلم، أمِس اوس عمرِ مبارک 40 ؤری، ییٚلہِ زن 25 ؤری اوس عمرِ مبارک حضرت رسول کریم سُنٛد صلی اللہ علیہ وسلم۔ قریش خاندان چی اکھ مشہوٗر خاتوٗن، تجارت اوس أمۍ سُنٛد پیشہٕ، مُلٲزِم ٲسۍ أمۍ تھٲمٕتۍ تجارت خٲطرٕ حضرت خدیجۃ الکبریٰ رضی اللہ تعالیٰ عنہا۔ بہرحال، میانہِ عرض کرنُک مقصد، گۄڈٕنیُک نکاح، گۄڈٕنِچ گرواجی، سٲنۍ گۄڈٕنِچ موج اُمتٕچ، حضرت خدیجۃ الکبریٰ رضی اللہ تعالیٰ عنہا۔ مگر پوٗرٕ دُنیاے عربس اندر چھُنہٕ کُنہِ جایہِ وۄرثہٕ یِوان مناونہٕ، کیازِ دیُت نہٕ اجازت رسول کریمن صلی اللہ علیہ وسلمن۔ تیٚلہِ آسہِ ہے تِمو مدیٖنہٕ وٲتِتھ وۄرثہٕ منومُت دٔہمہِ رمضان۔ نہ منووُکھ، نہ دِتُکھ اجازت۔ یاد ٲسٕکھ، یاد گژھِ آسٕنۍ، یاد ٲسٕکھ ام المومنین حضرت خدیجۃ الکبریٰ رضی اللہ تعالیٰ عنہا۔ أہنٛدِس مٲلِس اوس ناو خولید، خولید اوس أہنٛدِس مٲلِس ناو۔ 15 ؤری ٲس یہِ زِٹھ عمرِ ہٕنٛدِ لحاظہٕ حضرت رسول کریمس صلی اللہ علیہ وسلم۔ بنو تمیمُک اکھ خاندانہ اکھ، قبیلہ اکھ، ابو ہالہ اوس شخص اکھ، أمۍ سٕے سۭتۍ اوس أمِس گۄڈٕنیُک نکاح۔ دوٚیِم نکاح اوسُس پتہٕ عتیق بن عائد۔ گۄڈٕنیُک ابو ہالہ، دوٚیِم نکاح عتیق بن عائد۔ یِم دۄنوَے گُزرے۔ امہِ پتہٕ آیہِ یہِ نکاحس اندر حضرت رسول کریم سٕنٛدِس۔ اتھ تہِ بنیو بہانہٕ۔ أمِس اوس تجارتی سامان، تجارتی مال شام، یمن، بیٚین جاین سوزان۔ میسرہ ناوُک غلام اوس، أمِسٕے اوس یہِ اکثر سوزان تجارتی سامان ہٮ۪تھ۔ تٔمۍ ووٚنُس اکہِ دۄہ، "آز چھُ زیادٕ اَسہِ مال نیُن شہرِ شامس اندر، مُلکہِ شامس اندر۔ مےٚ گوٚژھ بیٛاکھ نفرا۔" دوٚپنس، "پانے وٕچھُن کانٛہہ مکۃ المکرمس اندر۔" تٔمِس پیٚیہِ نظر حضرت رسول کریمس پٮ۪ٹھ صلی اللہ علیہ وسلم، حالانکہ وُنہِ چھُنہٕ اعلان گوٚمُت کینٛہہ۔ اعلانِ نبوت چھُنہٕ گوٚمُت، یِمو تُلۍ یِم سۭتۍ بحیثیتِ مزدور۔ مگر اورٕ ییٚلہِ یِم آیہِ، امہِ لٹہِ اوس اتھ تجارتس واریاہ برکت گوٚمُت، نفع اوس زیادٕ بنیومُت۔ میسرہ ناوٕکۍ غلامن دِژ یہِ ڈائری خدیجۃ الکبریٰ رضی اللہ تعالیٰ عنہاس۔ امہِ سۭتۍ بڑے دلچسپی حضرت خدیجۃ الکبریٰ رضی اللہ تعالیٰ عنہس۔ أمۍ سوٗز پیغام حضرت رسول کریمس صلی اللہ علیہ وآلہ وسلم، مگر یِمو کوٚر نہٕ پانے نہ اقرار نہ انکار۔ مسلمان نوجوانن تہِ پزِ پننِس نکاحس اندر کنسنٹ حٲصِل کرٕنۍ مٲلِس ماجہِ ہٕنٛز۔ کورٮ۪ن گوٚو ٲستھٕے لا نکاح الا بولی۔ سُہ نکاح چھُیی نہٕ اگر کانٛہہ لڑکی پنُن نکاح پانے کرِ مٲلِس ماجہِ بغٲر، سُہ نکاحٕے چھُنہٕ، سُہ بٲطل نکاح۔ لڑکن تہِ پزِ کنسنٹ حٲصِل کرٕنۍ، کیازِ مالٮ۪ن ماجٮ۪ن چھِ نظر آسان، زندگی ہُنٛد تجربہٕ آسان، زندگی ہٕنٛدۍ اُتار چڑھاو آسان وٕچھمٕتۍ۔ بہرحال، مگر یہِ اوس سُہ جوانا ییٚمِس نہٕ مول نہٕ موج، یِمو کٔر رٲبطہٕ اَمہِ ساتہٕ، نہ بُڈِ بب، سُہ تہِ گُزریومُت اَمہِ ساتہٕ، عبدالمطلب تہِ۔ یِمو کوٚر رٲبطہٕ حضرت ابو طالبس سۭتۍ، پیٚتٕر، حضرت علی سُنٛد والدِ محترم، أمۍ سٕے نگرٲنی اندر ٲسۍ یِم وۄنۍ اَتہِ مکۃ المکرمس اندر یہِ حظ یہِ زندگی گُزاران، أمۍ سٕے سربرٲہی اندر أمِس سۭتۍ کوٚرُکھ رٲبطہٕ۔ أمۍ دیُت کینٛہہ دۄہ ٹایم، اَمہِ پتہٕ کوٚرُن اقرار، اَمہِ پتہٕ کوٚرُن اقرار۔ یِم غیر اقوام، رنگیلا رسول لیکھن وول سوامی دیانند، مسلمان نوجوانو، سلفی نوجوانو، بہٕ کیٛاہ ونہو تۄہہِ؟ یِم چیٖز چھِو نہٕ تۄہہِ اکثر ونان اورٕ کینٛہہ۔ رنگیلا رسول لیکھن وول سوامی دیانند، ییٚمۍ کردار کشی کٔر رسول کریم سٕنٛز صلی اللہ علیہ وسلم، حالانکہ تتھ لیوٚکھ تمی ساتہٕ جواب فاتح قادیان، رئیس المناظرین، شیخ الاسلام، مفسر قرآن، مولانا ثناء اللہ امرتسری رحمۃ اللہ علیہ، مقدس رسول۔ أکۍ نوجوانن چھُ مےٚ ووٚنمُت، بہٕ حظ چھاپہٕ، بہٕ حظ دِمہٕ اَمیُک قۭمَتھ، تَس چھُس بہٕ یاد دہانی کران، سُہ کرِ جلدی۔ مقدس رسول، تٔمۍ اوس اکھ الزام یہِ تہِ دیُتمُت، ہے، ییٖتۍ نکاح کیازِ؟ ییٖتۍ نکاح کیازِ؟ اگر تسُنٛد الزام صحیح آسہِ ہے، تیٚلہِ چھَنہٕ عقل مانان 25 وُہُر جوان کرِ 40 ؤرشہِ سۭتۍ نکاح، بیٚیہِ أمِس زٕ خاندار گُزریمٕتۍ آسن۔ یہِ چھُ بوٚڑ شرمدٲری ہُنٛد ثبوٗت حضرت رسول کریم سٕنٛز۔ یہِ چھُ زبردست پاک دامٲنی ہُنٛد ثبوٗت جناب رسول کریم صلی اللہ علیہ وسلمن ہٕنٛدِ پاک دامنی ہُنٛد ثبوٗت۔ انشاءاللہ وٕنکٮ۪ن چھُنہٕ موقعہٕ، کُنہِ ساتہٕ پرو سُہ سورُے واقعہ۔ بہرحال، ابو طالبن کوٚر اقرار، نکاحٕچ مجلس لٔج، مگر تمہِ ساتہٕ اوس نہٕ موجودٕ طریٖقُک نکاح آسان کینٛہہ۔ تمہِ ساتہٕ ٲسۍ دۄن خاندارن ہٕنٛدۍ زٕ زِٹھۍ یِوان، لڑکی ہٕنٛدِ طرفہٕ اکھ، لڑکہٕ سٕنٛدِ طرفہٕ اکھ۔ اتی ٲسۍ دۄنوَے کران تقریر۔ گۄڈٕ اوس کران لڑکہٕ وول پننہِ خاندانُک بجر، پنٕنۍ امیٖری، پنٕنۍ بہادُری، پنُن مین پاور، پنٕنۍ بٔڑۍ بٔڑۍ پرٛٲنۍ آبا و اجداد، أسۍ گٔے فلانٮ۪ن ہٕنٛدۍ اولاد۔ پتہٕ اوس وۄتھان کورِ ہٕنٛدِ طرفہٕ، سُہ تہِ اوس کران یِمے چیٖز بیان۔ امہِ ساتہٕ ووٚتھ یورٕ کہِ طرفہٕ، لڑکہٕ سٕنٛدِ طرفہٕ ابو طالبٕے تھوٚد، بلکہِ دِژ تٔمی 40 ووٗنٛٹنہِ مۄہرس اندر۔ 40 ووٗنٛٹنہِ آیہِ تمہِ ساتہٕ مۄہرس اندر دِنہٕ، ییٚلہِ نکاح سپُد حضرت خدیجۃ الکبریٰ رضی اللہ تعالیٰ عنہا سۭتۍ۔ اور سپُد یہِ نکاح گۄڈنِچ ام المومنین، گۄڈنِچ اُمتٕچ موج حضرت خدیجۃ الکبریٰ رضی اللہ تعالیٰ عنہا، اور یِم تہِ اولاد أکِس بغٲر، ژور کورِ زایہِ أمۍ سٕے نِشہِ حضرت رسول کریم صلی اللہ علیہ وسلم۔ یِمن اندر چھِ فاطمہ تہِ، زینب تہِ، ام کلثوم تہِ، رقیہ تہِ، نیٚچوٗ عبداللہ تہِ، قاسم تہِ۔ اور مۄہر آو تھاونہٕ 40 ووٗنٛٹنہِ امہِ ساتہٕ۔ مبارک، یِہُنٛد ووت وۄنۍ 40 ؤری، 40 ؤری۔ یِم ٲسۍ گژھان غارِ حراہس اندر، یُس مکۃ المکرمہ پٮ۪ٹھٕ یہِ حظ یہِ کمٕے دوٗر چھُ، گۄپھِ ہنا اکھ، یہِ چھُ مکۃ المکرمہ پٮ۪ٹھٕ نٮ۪بر کُن، تہٕ امہِ گۄپھِ ہُنٛد چھُ 4 گز چھُ یہِ زیٖٹھ، دوٗن 2 گز چھُ یہِ کھُلہٕ۔ اتھ چھِ از کل ونان جبلِ نوٗر۔ اتھ پہاڑس چھِ از کل ونان جبلِ نوٗر۔ اتی چھِ یہِ گۄپھِ ہنا اکھ، اکثر آسن گٔمٕتۍ، سارنٕے واتنٲیِن رب العالمین۔ اگرچہِ یہِ حجُک یا عمرہُک کانٛہہ حصہٕ چھُنہٕ، مگر سیر و تفریح کہِ نیتہٕ یُس ہیٚکہِ گٔژھِتھ، نظر دِنہِ کہِ گژھِ، گژھِ تور۔ اتی ٲسۍ یِم کران ذکر و اذکار، تہٕ آو اکہِ دۄہ حضرت جبریل امین آیہ کریم ہٮ۪تھ، اقرأ باسم ربک الذی خلق۔ نکاح سپدن پتہٕ 15 وٕہٕرۍ چھُ یہِ واقعہ۔ نکاح سپدن پتہٕ 15 وٕہٕرۍ چھُ یہِ واقعہ۔ یِم آیہِ، امہِ پتہٕ کیٛاہ سپُد، اگر رۄبس منظوٗر اوس، بیٚیہِ ساتہٕ۔ وآخر دعوانا أن الحمد۔